موت ہمیشہ یاد تھاؤن۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو کنت نحیتکم عن زیارت القبور، موت اکثر یاد کر۔ نبی صلی اللہ علیہ وسلم یہ مدینہ المنورہ گئے یا ابتدائی دورہ سندر، رسول اللہ صلی اللہ علیہ وسلم فرمو صحابن اخت کرن زیارت قبور، اخت کرن زیارت قبور، ین قبرستان کہاں گچھو۔ ترین ویرین روز یہ حالت، یلی مسلمانن ہن مومنن ہن صحابن ہن عقید مضبوط گو، تمن تور فکر پروردگار کچھ اس تور نہ ساڑن ساتن ہتن ویرین کشیر ون فکر نہ ون چھن تورمت رب العالمین سن یعنی کہ ربوبیت الوہیت اسماء و صفات اس فکر اس چھن تورمت تیل گٹھان نہ آز اکس عالمس کور اتر دن دہاڑے شخصن کھورن تل سجد تیل ایسا نہ یہ حالت تیل ایسا نہ یہ حالت یم یوتھ واش پارن یوتھ تام قومس اندر شاہی اللہ پڑن وضو توتھ تام چھس کامیاب یم یتس کالس واز پارن دپن شیخ عبد القادر جیلانی اس لکٹ بچہ ایم سی ایم کور کیا تھام گھر اور امس لڑو بڑ بب پتہ یہ ثالن یہ دون یہ ووت اکس قبرستان قبرستان مز درائے ساری میت وچن عبد القادر جیلانس دون امس بڑ بب پتہ لاڑن دپن کہ عبد القادر جیلانین وون یمن میتن تہ کیا وچن دیو تہ مے ست اوڑاو میون بڑ بب ساروی لوگ عبد القادر جیلانس ست بچپنس مز پتہ پتہ دون یم زن مودمت یت قومس اندر یت واز یہ پڑھنے تمن چھ پروردگار فکر تور یت قومس مز اس واز یہ پڑھنے سوال کور نکیر من کرو من ربک تم دو بوچھس عبد القادر جیلانی سن دوبی ومن نبیک عبد القادر جیلانی سن پلو چھلن وول وما دینک عبد القادر جیلانی سن پلو چھلن وول تم گئی ربس یہ کیا جواب تم نے یہ ترائی ہن امس چھن پرسنے ضرورت تھا یہ یتھے پٹ جنت یہ کسا گستاخی چھ یہ کچھ گستاخی یت قومس اندر یہ ایسی ون ون تمن چھ رب فکر تورمت تمن چھ رب فکر تورمت رب فکر تارن گو برابر نبی کریم صلی اللہ علیہ وسلم یت پٹ اس فکر تو فرموک میں نو امتی او میں کر نو تو گورنت منع تو یم گسو قبرستان اس تی گئی ون قبرستان مگر کیا کرنے یا گئی عید دا یا گئی جمعہ دا اے مسلمانو وار یہ چھ یت دنیارن یت دنیارن یت پر گسن قبرستان یہ شون دعوت یم سٹیج پر بوجو یہ شو بدعت اگر تو مخصوص دوہ بنو مخصوص ٹائم بنو زیارت قبور خاطر نش عید بناو نش خاص جمعہ بناو نش خاندر آس تم دہ گسو گوڑ چھ امس مہراز پتہ آسن اگر بہ قبرستان گھس بہ کیا پر نش خاندرس پہ گھو بلکہ اگر کھ کنٹینیو گھن چھ یہ ہک جمعہ دہ تہ گھ یہ ہک عید دہ تہ گھ خاص عید بناو خاص بڑ دہ بناو خاص ثور دہ بناو بلکہ نبی کریم صلی اللہ علیہ وسلم اکثر کرن رات کی زیارت قبور تاکہ ام سو زیادہ یہ خوفناک اس قبرستان یون اس اتے اس پہ موت زیادہ یاد اتے ام خطر زیادہ تیاری کرن محمد عربی صلی اللہ علیہ وسلم فرمو زیارت قبورک مقصد نہ چھن تمل چھکن زیارت قبورک مقصد نہ سا چھن سچ بگراونے پوش چھکن روحن پوش سچ بگراونے نہ بلکہ نبی کریم صلی اللہ علیہ وسلم فرمو فزوروها فإنها تزہد فی الدنیا اگر تقوی گزار پرہیزگار زہد گسے کس انسان اس حاصل تمس لازم کورمت نبی محترم صلی اللہ علیہ وسلم ذکر زیارت قبور تم سید بڑی چون تقوی تم سید بڑی چون امید مے مرن مے یم قبر خاطر تیاری کرن یہ کر اعمال صالح ام سید بنی زہد ام سید گسے ورا ام سید گسے خوف ام سید گسے تقوی ام سید گسے پرہیزگاری امس حاصل یہ کور اخ مقصد زیارت قبور بیان محمد رسول اللہ بے شمار حمد و ثنا تعریف تمہید تس خالق کائنات سکون خالق ارض و سما مالک المختار رب العالمین اسکن یم اللہ تعالی
یت بارشی اندر تہ گڈنکس فرصت سی اندر یت جمعہ کس موقع پہ جمع گھن توفیق عطا کور یہ اللہ تعالی سن فضل کرم احسان یم تھی گرو مز کڑو پنس گرس کن بلائن یت گرس مز تھو تشریف اور اکس اکس قدمس اخ اخ درج رب سندس دربارس اندر اکہ اکہ قدم بجائے اخ اخ خطا اخ اخ گناہ مٹن اکس بندس یل سو اللہ تعالی سندس گرس کن یون یہ اللہ تعالی سن فضل تو کرم یم گرو اندر آئے کہ لالچ کہ مال رٹن البتہ امید یہ رب العالمین سن حکم رب العالمین سن حکم بجا انت یس اصل سن زندگی آخرت اکبو چ زندگی تمہ خاطر تیاری اور سوئی چیز اس پنو گھروں اندر سلی کڑن تو یت گھرس اندر انن اللہ تعالی سندو تعریفو پت اسن درود و سلام لا تعداد رسول رحمت صلی اللہ علیہ وسلم ہن اللہ تعالی سن یم تے بند گزرے میں نیکو کار اللہ تعالی ولن تم سیر نہیں پنس رحمت اندر پنس فضل اندر پنس کرمس اندر حمد و صلاح درود و سلام پت یم جمعہ بوٹ اس میں یتس جمعہ دیت اس کریو تہ بوٹ کن بیان کہ مرن بوٹھی ام مرن خاطر تیاری کریں کیاز دنیا ہر کانس زان تو مان یہ عارضی دنیا مز کم کم طاقتور کچ وری گزارن ول آئے مگر درائے ام دنیا مز اور اس سارے یقین تو پس اس تم دنیا نیر اس تمو منازلو مز پن پان طے کرنا چاہے سہ سون غسل آس چاہے سہ سون جناز آس چاہے سہ سون قبر مز دفن گسن آس چاہے تم سوال جواب نکیر منکرن ہند آس تو سوری معاملہ گھس اس ست آئے کریم کر میں ام بوٹ تلاوت آز تی کر میں ست آئی بوٹ کن تلاوت اللہ تعالیٰ شو فرماون کل نفس ذائقت الموت ہر کس زی نفس شو موتک پیال چون اور موتک پیال چنی ہو چن کے بلکہ وانما توفون اجورکم یوم القیامہ اللہ تعالیٰ دی تو اجر قیام تک دو یکیہ سا تو ایسو یا دنیا سمزا زندگی مز کمومت فمن زحزح عن النار فقد فاز وادخل الجنة فقد فاز یو شخص ات قابل بنو کہ تم کر تم عمل یم سے سو جنت اس داخل گچ سو شو کامیاب یم پنن پان بچو از نار جہنم یہ شو کامیاب اور اللہ تعالیٰ فرماون آخری ات آیت اندر ٹکڑ وما الحیاۃ الدنیا الا متاع الغرور دنیاوی زندگی چھن کہن الا متاع الغرور دوکھک اقساما یا دنیاوی زندگی آون اشو اخ دوکھک سامان سور نقط چھ اللہ تعالیٰ ہن یت آئے مبارکس اندر بیان کرمی علماء لیکن نمبر اخا سشو النہایت الحتمیہ یعنی اختتام چھ حتمی مرن چھ ضرور کشر پٹھ یس تہ آو تمہ چھ موتک پیال چون
یس تہ زی نفس یمس تہ زو چھ مگر جانورس تہ انسان سندس زوس چھ فرق جانور سندس زوس تہ انسان سندس زوس چھ فرق عام زی نفس یم چیز مخلوق دنیاس مز چھ تمن تہ جلن چھ فرق کیاز یم سکلین یمن اللہ تعالیٰ ہن بیان کر یا نبی صلی اللہ علیہ وسلم یمن حساب کتاب اللہ تعالیٰ سندس دربارس اندر دین چھ سو گو جن تہ انسان جانور یمود یکو جانورو بس ام سن حساب چھن کہین حساب چھ تو ایتو می دین اکس اکس سیکنڈس اکس اکس لمحاس فرماون النہایت حتمیہ اے حاضر مسلمانو یس دنیاوی زندگی یہ حتمی کیسس ٹائمس خاطر موت ہسا ہر کانس واقع سپدن وول کیاز رب العالمین یت آیتس اندر فرماون کل نفس ذائقۃ الموت ہر کانس زی نفسس ہسا موت پیال چون نمبر ز نقطہ مکان الحساب سارے کھڑا گھن تتس یتس اللہ تعالیٰ حساب کتاب ہے یتس رب العالمین اس پرس گور کر فرماون اللہ تعالیٰ دویمس نقطس اندر وانما توفون اجورکم یوم القیامہ یعنی میں چھو تہ حساب دین بہ دمہ تہ اجر تہ کیا چھو اونمت سوت گو اکس انسانس حساب تہ دین رب سندس دربارس اندر مارن تو مکلو نہ یس مود امس آئی قیامت امی دہ امس گئی قیامت شروع تہ تو مے ون موقع اس زند اس ہکو توب کرت اس ہکو نیکی کرت اس ہکو مغفرت منگت اس ہکو اعمال صالح کرت اور اللہ تعالی دی اس نجات از نار جہنم انشاءاللہ تریم نقطہ یت آیتس اندر معادلۃ الفوز یعنی کامیابی ہند راز کامیاب کس چھ دنیاس مزی چھ فکر ترن کس چھ کامیاب سہ سکیل سو رزلٹ سو ترازو سہ ترکڑ چھ اللہ تعالیٰ ہن بیان کرمت کس چھ کامیاب فمن زحزح عن النار وَأُدْخِلَ الْجَنَّةَ فَقَدْ فَاز یو شخص ناری جہنم نش آو بچاؤن جنت اس آو داخل کرن یہ شو کامیاب ون چھ واضح کس یہ ناری جہنم نش بچاؤن کس یہ جنت اس من داخل کرن سو سوری دار مدار چھ یت زندگی پیٹ سو سوری دار مدار چھ یت زندگی پیٹ گئی ترے نقط سوریم نقط شو وما الحیاۃ الدنیا الا متاع الغرور یعنی حقیقت الدنیا دنیہچ حقیقت دنیہچ حقیقت چھ کیا وما الحیاۃ الدنیا الا متاع الغرور اللہ تعالی فرماون دنیا چھن کہین اخ دوکھک سامان میں ون پتم لڑتے نبی کریم صلی اللہ علیہ وسلم فرمو رب العالمین اس نزدیک شن آخرت اس مقابل مچھ ہندس پرس برابر تے دنیا اس وزن اللہ تعالیٰ اس نزدیک شن مچھ ہندس پرس برابر تے یا دنیا اس کا وزن آخرت اس مقابل رب العالمین اس نش نہ اس یا دنیاس وزنی یا وزن تھاون یا وزن سمجھن محمد رسول اللہ صلی اللہ علیہ وسلم اگر تمو ایسا یا دنیاس خاطر محنت دنیا بناونے خاطر کرمت تو تیلے ایسا نہ تمن ہو امیر کہد
تیلہ آس ہن تمن ہز بلڈنگ کنس تیلہ آس ہن تس ہش بادشاہ کنس کیا جم سات ڈیمانڈ آئے کرن تمام عربک بادشاہ بناو ہو مگر یہ توحید ترائیتو یہ واز نصیحت ترائیتو یہ اکس رب العالمین سنز عبادت کرنس پر واز تبلیغ کرو یہ ترائیو تی مگر ہجرت کر برداشت تکلیف کر برداشت مصائب کر برداشت حضرت رسول رحمت صلی اللہ علیہ وسلم ہاو اور امی آخرت خاطر امی آخرت خاطر علماء لیکن فرماون کہ لیس خطر یہ نقطہ تھے جو یاد لیس الخطر ان تکون سفینۃ فی الماء یہ چھن غلطی ناوش آبس پہ یا ناوش آبس مز یہ چھن نقصان یا یہ چھن خطر یہ کن تھے جو توجہ لیس الخطر ان تکون سفینۃ ان تکون سفینۃ فی الماء لیکن کل خطر عندما یکون الماء فی السفینۃ خطر شن کی ناوش آبس مز خطر شو نائی مزل آب داخل گس خطر شو یل نائی مز آب داخل گس نہ کی خطر شو یل ناو آبس مز ایس فرماون موت کے حوالے ایمان کے حوالے المؤمن فی الدنیا لیس مشکلت دنیا اسمز مومن آسن ایشن مشکل بلکہ ولیکن ان تکون دنیا فی المؤمن فہذی ہی القارصہ فرماون مگر مسئلہ شو اگر مومن سنجز دل اسمز دنیا گو دکھ یہ شو مصیبت یہ شو خطر بیتار کو فکر فرماون خطر شنو ناو یل ایسے آبس مز مگر خطر شنو یل نائی مز آب گز داخل مشکل شنو مومن سن دنیا سمز آو آسن مگر مشکل شنو یل دنیا ہی مومن سن دل سمز داخل گز تیمش آز یہ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو سانن دلن اندر شو دنیا داخل گومت موت شو مشد گومت حدیث کر میں بیان حضرت رسول رحمت صلی اللہ علیہ وسلم فرمو مسند احمد حدیث یوشکو ان تدعا علیکم الامم من کل افق کما تدعا الاقلت علا قصعتها ان قریب ینصفر مینن امتین پیٹھ مینن امتین پیٹھ مسلمانن پیٹھ گیراؤ کرت گور گیراؤ کرنک اور فرماون تم گسن تمن پیٹھ تتفر حاوی یت پر دستر خانس پیٹھ شو بچ ہوت آسن یشن کل تھود تلن کی یم ساتھ امیز بچ ایسے پت شوی کھاون ات انداز اس اندر ایسے اف زمانہ ینوال یہ فرمو ازمور سار صدشت وری محمد رسول اللہ صلی اللہ علیہ وسلم ہاو فرمو اکتت پر جبتن گر اقوام مسلمانن پر صحابہ قرار یا رسول اللہ صلی اللہ علیہ وسلم امن قلت بلا یوم اذن ایسے اسمز تم دو کام سون تعداد ایسے کام رسول اللہ صلی اللہ علیہ وسلم فرمو قال انتم یوم اذن کثیر تو یہاں ایسے واری تعداد ایسے انتہائی ولیکن تکون گساءن کا گساء السیل
تُہنٛز حیثیت آسہِ، حالت آسہِ تَمہِ سَمنٛدَر پَسِکۍ پٲٹھۍ یا تَمہِ سہلابٕکۍ کوٗڑٕکۍ پٲٹھۍ، یُس لوٚت لوٚت چیٖز چھُ اَنان سُہ چھُ پیٚٹھۍ کِنۍ آسان نَژان، مگر تَتھ چھُنہٕ وَزَن آسان کینٛہہ، وَزَن نہ آسنہٕ کہِ وجہ سۭتۍ چھُنہٕ سُہ ڈُبان. یُس چیٖز گوٚب چھُ آسان سُہ چھُ آبَس تَل بیٚہوان، یُس چیٖز لوٚت چھُ آسان سُہ چھُ آبَس پٮ۪ٹھ کَنۍ روزان. یہِ ژھۄٹھ، یہِ پھمب، یہِ پوٚس، یِم سٲری چیٖز یِم چھِ آبَس پٮ۪ٹھ روزان، مگر جاے رَٹان واریاہ. ییٚلہِ اِنسان اَتھَس کیٚتھ تُلہِ تَتھ چھُنہٕ وَزنہٕ آسان. فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یِہے آسہِ مُسلمانَن ہٕنٛز حالت. یہِ سورُے چھا آز؟ یہِ سورُے چھا آز؟ ژۄپٲرۍ چھِ مُسلمان گیٖرِتھ، اور مُسلمانَن چھِ تِتھ پٲٹھۍ جَپٹِتھ، مغلوٗب چھُ مُسلمان، اور اَتھ اَندازَس اَندَر چھُ ظُلمہٕ زیادتی، مگر کٕہٕنۍ چھُنہٕ ہٮ۪کان کَتھ کٔرِتھ. پرٛٮ۪تھ کُنہِ جایہِ ترٛاوو مُسلمان مُلکَن پٮ۪ٹھ نظر، حالتہ کیٛاہ چھِ، کَرَن وول کُس چھُ. مکان رُس تہِ گٔے واریاہ، عیال رُس تہِ گٔے واریاہ. اللہ تعالیٰ کٔرِن رحم. اگر أسۍ وٕچھو حالت فلسطیٖنٕچ، اگر أسۍ حالت وٕچھو باقٕے ممالکن ہٕنٛز، کیٛاہ حالتہ چھِ. مول چھُ آسان وَدان، اَکہِ طرفہٕ چھَس آسان بَچہٕ سٕنٛز نٔر، اَتھَس کیٚتھ کٲنٛسہِ آسان بَچہٕ سُنٛد کَلہٕ، کٲنٛسہِ آسان بیٚیہِ کانٛہہ چیٖز، حتا کہِ یہِ وَنان تُہۍ چھُو دُکانن پٮ۪ٹھ گژھان، صُبحٲے نیران، کینٛژھا اَنان بَچن خٲطرٕ، مگر ییٚلہِ أسۍ چھِ آسان أسۍ گژھو گرٕ واپَس، اَسہِ چھِ پیٚوان پَنٕنٮ۪ن بَچن ہٕنٛز لاشہٕ وٕچھنہِ. تِم چھِ تَمہِ بمبٲری سۭتۍ کاڑنہٕ یِوان. کُس چھُ ہٮ۪کان پَتہٕ کَتھ کٔرِتھ؟ اکھ عرب تہٕ 70 کَرور چھُ تعداد وٕنکیٚس مُسلمانن، اکھ عرب تہٕ 70 کَرور، تقریٖبن دوٗن زٕ عرب مُسلمانن ہُنٛد پوٗرٕ ؤرلڈس اَندر تعداد. یہِ ما چھِ کَم تعداد؟ گۄڈنِکِس نمبرس پٮ۪ٹھ چھُ عیسٲے، دوٚیمِس نمبرس پٮ۪ٹھ چھُ مُسلمانن ہُنٛد تعداد. مگر مغلوٗبیت کہِ لِحاظہ اگر وٕچھو، ساروی کھۄتہٕ زیادٕ مُسلمان. اور اگر وٕچھو زیادٕ یُس قتل و غارت گژھان، سُہ گژھان مُسلمان مُلکن اندر، لَچھِ بٔدۍ، ساسہٕ بٔدۍ، یا چھُ بلاسٹ گژھان، یا چھُ کانٛہہ مُلک کُنہِ مُلکَس زیر کٔرِتھ، یا چھُ اللہ تعالیٰ سٕنٛز آفتہٕ یِوان، زلزل یِوان. تِم چھِنہٕ زیادٕ کٲفرن ہٕنٛدٮ۪ن علاقن منٛز یِوان کینٛہہ، تِم تہِ یِوان مُسلمان مُلکن. وجہ کیٛاہ چھُ؟ وجہ چھُ آز برونٛٹھ 1450 ؤری کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم بیان. فرمووُکھ صحابن، نا أسۍ نہ آسو کم، بٔلکہِ تُہۍ ٲسِو تَمہِ ساتہٕ واریاہ زیادٕ، مگر وزنہ آسہِ نہٕ کٕہٕنۍ. یِتھ پٲٹھۍ آز أسۍ چھِ، اَسہِ کُس وزنہ چھُ؟ وزن تہِ کیٛازِ آسہِ؟ اہن حظ، وزن اوس تٔمِس مُسلمانس ییٚمِس مُسلمانس کیریکٹر آسہِ، یُس مُسلمان مُتقی آسہِ، یُس مُسلمان بابل آسہِ، اَسے اللہ تعالیٰ سٕنٛدۍ احکام پامال کٔرِ تہٕ رۄب کَتہِ کَرِ اَسہِ حِفاظت. ظُلم نہ چھُنہٕ ہنٛگ تہٕ منٛگ، بٔلکہِ أسۍ چھِ ظُلمَس لایق، کیٛازِ أسۍ چھِ تِم اعمال کَران. یاد گژھِ تھاوُن وزن کم تہٕ وزن زیادٕ، یہِ چھُ مےٚ اَمہِ برونٛٹھ تہِ حدیث مُبارک ووٚنمُت. عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، سُہ اوس واریاہ کمزور صحابی، عبداللہ ابن مسعود رضی اللہ تعالیٰ، واریاہ کمزور، یعنی تٔمۍ سٕنٛز زنٛگہٕ آسہٕ واریاہ زٲیجہِ، واریاہ کمزور، مگر ایمان، تقوا، پرہیزگٲری، اعمالِ صالح، تَمِکۍ تعریٖف کٔرۍ اللہ تعالیٰ آسمانَس پٮ۪ٹھ. ییٚلہِ دۄہ اَکہِ فرموُس حضرت رسول رحمت صلی اللہ علیہ وسلم، اے عبداللہ،
کر تلاوت بوز چانہ زبان محمد رسول اللہ تمو فرمو حتاز قرآن چھ تہ پہ نازل گومت بہ کیا پر تہ بوٹ کن فرموس نہ چانہ زبان چھ پسند کرن محمد عربی صلی اللہ علیہ وسلم قرآن بوز یل قرآن پورک ددرائے لج اچ حضرت رسول رحمت صلی اللہ علیہ وسلم تیت اس قرآن پر یہ اس وزن سید فرموک صحابو یمس تہ من قرآن آس ہچن یت پہ یہ آسمان نازل چھ گومت یت پہ بہ جبریلن ہچنوس تیل پڑ زو سہ قرآن عبداللہ ابن مسعود رضی اللہ تعالیٰ نش ماز ابن جبل رضی اللہ تعالیٰ عنہ امس فرمو نبی کریم صلی اللہ علیہ وسلم اے ماز سہ پڑ لم یکن الذین کفروا من اہل الکتاب سورہ بینہ بہ بوزے تم تہ دوپ یا رسول اللہ صلی اللہ علیہ وسلم قرآن چھ تہ پہ نازل گوم فرمونس مے وو ربن ماز ابن جبلس فرماؤ سہ پڑ قرآن بوز محمد رسول اللہ صلی اللہ علیہ وسلم اور یل دوپنس میون ناو ہوتا اللہ تعالیٰ دوپنس آج چون ناو ہوتا اللہ تعالیٰ یہ مے صحابہ یہ مے صحابہ یہ من وزن اس واریہ زیادہ یہ عبداللہ ابن مسعود کھوت اکہ لٹ کلس امس کھوت تہبن ہیور پہم اصل ترو کینچو لوکو نبی کریم صلی اللہ علیہ وسلم فرمو مینو یارو تہ تروا اصل ات پہ تہ پتہ یہ کس شخصیت اک طرف اگر قیام تک دو احد پہاڑی تراو بی طرف تراو یم زوج زنگ عبداللہ ابن مسعود سز احد پہاڑس مقابل لگن وزنی عبداللہ ابن مسعود سز یم زنگ سوسا تہند جسمس وزن سوستا تقواز پریہز گری ایمانس تو وفاداری وزن اس کیا شو جسم چھ اس واریہ زیادہ صحت یاب تو چھ اس واریہ زیادہ مگر عمل و لحاظ تقوا لحاظ نیکی و لحاظ کردار لحاظ زیرو واریہ پت نبی کریم صلی اللہ علیہ وسلم فرمو آخی وجہ فرمو کہ تنتزعو المحبت من قلوب عدوکم کہ اللہ تعالیٰ کڑے دشمنن ہندو دلو من سو روب نیبر یس تمن روب مسلمانن ہند اوس سو دب دب سو خوف عمر ابن الخطاب رضی اللہ تعالیٰ عنہ یمہ وتہ پکن اوس شیطان تہ اوس وتھ ڈالن آج تہ عمر ناو مگر بظاہر شو عمر ناو شو عمر خصلت چھ برابر شیطانی انسان چھ شکل ناو چھ عمر مگر اعمال چھ شیطانی اعمال سارے ہوس عمر وتہ اس پکن شیطان تہ اس وتھ ڈالن اور سوس عمر ہتھ کلو میٹر دور ایسا شخص پت بوزہ کہ عمر ابن الخطاب چھو فلان جائے تت اسس تھر لگن سوس عمر عبداللہ ابن سبحان چھ گوڈنچ کوشش کرمت فاروق اعظم سندس دور خلافتس اندر مسلمانن طلبہ پانوین پھوٹ مگر کمس کمس نے زمانس اندر ہیکہ پھوٹ تلت گو وارہن ملکن کے پھوٹ تلن خاطر فساد تلن خاطر مگر یمس نے شیطان او سالن عبداللہ ابن سبہ سو یت شیطان یس یودی خصلتک شخص اوس یم سوری مسلمان نقصان کرنو چاہے عثمان سن شہادت چاہے جنگ صفین چاہے جنگ جمل چاہے کربلا یمن ساری ہند بانی یہودی شخص عبداللہ ابن سبہ مگر یہ عمر دراو یم دنیا تم ساتن تجون من قتلنی بکم کورس قتل یل شخصن ونس کہ ایک مجوسی شخصن کور ژے پیٹھ حمل دوپن شکر شو تس پروردگارس کن یم ربن نب تم سن اتھ شہید کرنوس یو زن مسلمان اس یعنی مینس دورس من گئی مسلمان پانوے لڑے کرنے خاطر تیار ات دیت نہ زہی تہ ہوا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ آز وچھو اس حالت مسجد من اکوئی جماعت مسلمان
یم پانوے لڑائی سو یمن پانوے جھگڑ یمن پانوے حسد یمن پانوے کین اور گورس کتی بہ سون رو گورس کتی بہ سون رو سو روب سو دھم دھم سو خوف چھو گورن ہنو دلوں مز نیبر دروم فرموک اخ وجہ یہ دویم وجہ وجعلو فی قلوبکم الوہن بے گس تو ہنن دلن اندر وہن پد صحابو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم وما الوہن فرموک حب الدنیا وکراہیت الموت یا حب الحیاء زندگی گچ پسند زندگی سید محبت وکراہیت الموت اور موتش گچ نفرت یہی گو کہ یعنی مومن سنس دلس مز دنیا گو سوار اور یہی چھ مشکل یہی چھ وہ مشکل یہ پر نائے مز آب ساو وین چھ خطر دنیا مومن سنس دلس مز ساو وین چھ خطر حضرت رسول رحمت صلی اللہ علیہ وسلم فرمو اکثروا ذکر ہاضم اللذات یعنی کہ موت کثرت سان یاد کرن لذتن ختم کرن وول آرزون تو عیشس ختم کرن وول موتک ذکر یاد کرن زیادہ سے موت بار بار یاد تھاون یہ کر سانن تمام تمن لذاتن ختم یہ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ہاو اے مسلمانو اس کت پر گسو تیار امی موت خطر امی قبر خطر مرن پت دوبارہ زندگ اسن خطر ایسا شو باسن زن چھو اسید ہمیش روسن ایسا شو باسن زن چھو اس مرن ایسا شو باسن کی جوانن ہز حالت ون کس تیز مدانن ہن مدان چھو بیرت آسن مگر اخت شو نماز بار مولن ہن مولش لگن باغن ہن باغ آسن بیرت چکر ایکسکرشن پکنک باقی چیز مگر یہ مساتن مسجد وچھو مسجد چھ آسن پرارن امہین یس پن نسبانس عمر وانن یس پن نسبانس عبداللہ وانن یس پن نسبانس عبدالرحیم وانن یس پن نسبانس مسلمان وانن یہ مسجد چھ دبن حی علی الصلاح حی علی الفلاح اما کوت گئی یہ اتنے زیادہ کفری بسن یہ کہ زیادہ اکثریت مسلمانن ہو اما کود گئی تھی مسلمان کود گئی تھی مسلمان تم چاسن مدانن اندر تم چاسن پارکن اندر تم چاسن دکانن پہ علمیہ چھو اللہ ازان چھگسن کاربار کرن وول چھو کاربار آسن جاری ازان چھگسن نماز چھو مجیر من چلن یت مارکیٹ اسندر زرپر مارکیٹ اسندر گوریوان مارکیٹ اسندر ہت بج دکاندار ہت بج جوان ہت بج مسلمان یم تت وقت اسندر نماز چھ اندر کن چلن آسن مگر تم چھ بہت آسن نشکہ قوم آسن نشکہ بیکہ وجہ آسن ہم تمن سنن یم ٹائم ضائع کرت وقت ضائع کرت اللہ تعالی سن احکام ضائع کرت قتالس کر اللہ تعالی ایسی مدد اور کس مول ہے کہ پنس بچس ونت سکیز بنو کنا فرمان کس مول صبح درا دکانس پہ چھ پنسا وور شیٹھ وور مگر یہ پانچ ٹائم نماز پڑھن کیا ہے ام سن گھر حالت کیا ہے ام گھر حالت یس گھر وول خاندار ایسے خاندار ان ایس یم زن پنچہ ویر چھ ژتجی ویر چھ شیٹھ ویر چھ شیٹھے ویری چھ ام امت عمر کرمز بیان محمد رسول اللہ ام گھر حالت کیا ہے یت گرس خاندار صبح وٹ اٹھ بج ات گرس کوتا شکس ایس ات گرس کوتا بیمارکتی ایس ات گرس کوتا بیمارداری ایس ات گرس کوتا پریشانی ایس یمن تمام پریشانی ہن حال اوس نہ رب سنس دربار اس اے مسلمان مالیا خاندارین چھ بیمار بچہ چھ بیمار آج شی ڈاکٹر فجر پڑھ تھی تاون ٹائم مگر اتشو گسن کالے شو سنز تھاون کر کالن چھ ہمسایا سوالن میں چھ صبح گسن نمبر چھم رٹت اسلام آباد شہر فلن جائے میترز تیتس کاش کہ ڈاکٹرن ہن ڈاکٹر پروردگار
أم سندس دربار اسمز آسحق سووت من تمسات يلي اور ايشي آسن والن خوشي رتن فيس بوت سترحت پتشو لیکن نقلی دوا پتشو لیکن دوا پتشو چوسن چون خون سوچوك دبن فارقی شنگتن كتغس فارق تمشي سودا وحلی اخمت يهتم LCD شروجمت تمشي سودا وحلی اخمت يهتم فيد شروجمت تمشي سودا وحلی اخمت يهتم تايل شغير لاجمت سكت غسي فارق سوچوك دبن ميغس فارق سار تمسيز دربار سندر نشي فيس بارن نشي كه چيز تتجاف جنوبهم عن المزاجع يم پنن بستر تراونش نرم بستر گرم بستر اتي وطنش رب الزار پار کرنش رب العالمين شك تمام تمن مشکلن حل دیوان يم نکنه هسپتال سندر حل چه گسن کیا يم نکاسي دفتر سوز گاسي حل چه گسن کیا تمن سارني هون حل شو اكس رب العالمين اس بوٹ کن اكس رب سنس دربار سندر يل انسان ات تولي اي عرش والي آگ بأي خطاكار شس بأي گنهگار شس بأي عبدار شس ربا شس نا چون بند مشنا يه پریشن مشنا يه غم بچسن پریشن يه کرس واريه زياد پریشان خاندارين چم بیمار واريه پریشان شو صبح شس نيرن مگر سکون شم نا سکون سار امسی ربس کش تی کرن علماء کرام بیان امی موت خطر کتفر کرو تو تایری نمبر اخشو اللہ تعالیٰ سکن جو رجوع کر ومن لم يتب فأولئك هم الظالمون یمون رجوع کر یمون توب کر اللہ تعالیٰ فرماون تمش ظالم حتی کہ قل یا عبادی الذین قل یا عبادی الذین اسرفوا على انفسهم اے میں نے تمو بندو يمو پنس پانس پر ظلم چھو کرمت اشو پانن پان پان اي حلاکت سندر ترومت يه پان چھو اس حلاک کرمت اشو گنہ کرن ات سوٹ مگر سوری جسم چن تاونس لاکن اشو پان تاونس لوگمت خانو سچ چھو گنہ کرن اشو سچ چھو گنہ کرن اور اشو گنہ کرن يمسی سون ایال تاول يمسن سون گھر تاول يمسن سون معاشر تاول يمسن سون سوسائٹی آئول تی کرن اللہ تعالی بیان مغشو نا امید قل یا عبادی الذین اسرفوا على انفسهم لا تقنطوا من رحمت اللہ ام باوجود یوت شفیق ہے کہ کہاں سے اپن شو یہ کیسا توی کرمت چھو تُهن گناہ احسن زمین و آسمان اس برابر بری تھی زمین و آسمان مگر مین رحمت چھو تیس وسی ینا نا امید گچو مین رحمت لا تقنطوا من رحمت اللہ ان اللہ یغفر الذنوب جميعا زمین و آسمان اس برابر احسن توی گناہ منگو رب العالمین اس اے اللہ اے مغفرت کرن والے پروردگار سشو غفور رحیم مینن گنہن کرت مغفرت رب چھو فرماون بشو سو تی مغفرت کر یہ رب سنس دربار سندر منگیو معافی یہی گئی موت خطر تیاری کرن انہو هو الغفور الرحیم اللہ تعالی فرماون بشو سو غفور رحیم مغفرت کرن وول معاف کرن وول اور بے رحم کرن وول بے موت ہمیش یاد تھاون حضرت رسول اکرم صلى الله عليه وسلم فرمو كنت نحيتكم عن زيارة القبور موت أكثر ياد كان نبي صلى الله عليه وسلم المدينة المنورة گئ يا ابتدائي دورة سندر رسول الله صلى الله عليه وسلم فرمو صحابا اخت کرن زيارة قبور اخت کرن زيارة قبور ين قبرستان کہاں گئ چھو ترین ویرین روز یہ حالت ين مسلمان ہون مومنن ہن صحابن ہن عقید مضبوط گو تمن تور فکر پروردگار کچھ اس تور نساڑن ستن ہتن ورین کشیر ون فکر نا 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 ون چھن تور مت رب العالمین سن
یعنی کہ ربوبیت الوہیت اسماء و صفات اس فکرے اشن ترمت تیل گٹھان ناز اکس علمس کور اتر دن دہارے شخصن خورن تل سجد تیل احسان یہ حالت تیل احسان یہ حالت یم یتی واش پارن یت تام قومس اندر شای اللہ پڑن روزو تو تت تام شیس کامیاب یم یتس کارس واز پارن دبن شیخ عبدالقادر جیلانی اوس لکھٹ بچے ایم سی ایم کور کیا تھا ہم گھرے اور ایمس لائڈو بڑھ بڑھ پاتا ایشو سالن ایشو داون یہ وہ تھا اکس قبرستان اس قبرستان میں درائے سہری میت یم چوشن عبدالقادر جیلانیس داون ایمیشو بڑھ بڑھ پاتا لارن دپن کے عبدالقادر جیلانین ون یمن میتن تو کیا شوشن دیو تی میں سے اوڑا ہوں میون بڑھ بڑھ سہر بھی لوگ عبدالقادر جیلانی سے بچ پان اس میں پات پات داون یم زن مودمی تیرس یت قومس اندر یت واز یہ پڑھنے تمن چھ پروردگار فکر تورمت یت قومس مز یس واز یہ پڑھنے سوال کر نکیر من کر من ربک تم دو بوچھس عبدالقادر جیلانی سن دوبی ومن نبیک عبدالقادر جیلانی سن پلو چھلن وول وما دینک عبدالقادر جیلانی سن پلو چھلن وول تم گئی ربس یہ کیا جواب تم نے یہ ترائی ہونا امیشن پرسنی ضرورہ تھا یہ چھو یہ تھے پر جنگنات یہ کسا گستاخی چھ یہ کسا گستاخی چھ یت قومس اندر یاسی ون ون تمن چھا روب فکر تورم تمن چھا روب فکر تورم روب فکر تارن گو برابر نبی کریم صلی اللہ علیہ وسلم یت پڑھ اس فکر تو فرموک میں نے امتیو میں کرنیو توی گوارنیت منع توی مگشو قبرستان اس تگئی ون قبرستان مگر کیا کرنی یا گئی عیز دا یا گئی جمعہ دا اے مسلمانو وار یک چھ یک دنی ارن یک دنی ارن یک پر گسن قبرستان یہ شون دعوت یہ میں سٹیج پر بوجھو یہ شو بدعت اگر تو مخصوص دوہ بنو مخصوص تائم بنو زیارت قبور خط نش عید بناوی نش خاص جمعہ بناو نش خاندر آج تمدہ گسو ورچن امیس مہراز اس پتہ ہی آسن اگر وہ قبرستان گا سو بکیا پر نش خاندر اس پر گسو بلکہ اگر کنٹینیو گسن چھو یہ ایک جمعہ دوتی گیس یہ ایک عید دوتی گیس خاشن عید بناوی خاشن بڑھ دو بناوی خاشن سور دو بناوی بلکہ نبی کریم صلی اللہ علیہ وسلم اس اکثر کرن رات کی زیارت قبور تاکہ ایم سی تو زیادہ یہ خوفناک یس قبرستان یون اس اتی اتی اس پیون موت زیادہ یاد اتی اس ایم خطر زیادہ تیاری کرن محمد عربی صلی اللہ علیہ وسلم فرمو زیارت قبور مقصد نہ چھن تمل چھکن زیارت قبور مقصد نسا چھن سچ بگراونی پوش چھکن روحن پوش سچ بگراونی نہ بلکہ نبی کریم صلی اللہ علیہ وسلم فرمو فزوروها فإنها تزہد فی الدنیا اگر تقوی گزار پرہزگار زہد کیسے کس انسان اس حاصل تمیشو لازم کرمت نبی محترم صلی اللہ علیہ وسلم ذکر زیارت قبور تمسید بڑی چون تقوی تمسید بڑی چون امید میش مرن میش یم قبر خطر تیاری کرن یہ کری اعمال صالح امسید بنی زہد امسید گیسی ورا امسید گیسی خوف امسید گیسی تقوی امسید گیسی پرہزگاری امس حاصل یہ کور اخ مقصد زیارت قبور بیان محمد رسول اللہ بے کیا فرمو تذکر الاخرہ امسید بے وطن آخرت یاد یعنی مایت چون اتمز عام تو گوڑ پانین فکر ایمس مایت اس توی قبری پیڑ گسن چھو گوڑ چون توی ایمسز فکر تھا ان کے بلکہ نبی صلی اللہ علیہ وسلم فرمو ایمسی تین کیا گیسو توی پانس تقوی حسن نمبر ز ایمسی تین پیو توی آخرت یاد پت گو باقی حدیثن اندر تاکہ توی منگیو یمن خطر مغفر تو سحقو اس یہ تسکن منگیت سحقو اس یہ تسکن منگیت سوشے اس پریات جمعہ سے اندر مانگن سوشے اس پریات گڑی اندر مانگن یم گزرے میں تمن مغفرہ رب العالمین چھو پریات جائے بوزن ضروری چھونا مائیتن گا سو اس تو توی مغفرت مانگنے خطر ضروری چھوی چھے او مجھو قبرستان گا سن تاکہ ام ذریعی پیئی چھے پانون موت یاد ام ذریعی بینک سے تقوی گزار ام ذریعی کریک سے ام آخرت خطر تیاری یہی پوری مقصد بیان محمد رسول اللہ صلی اللہ علیہ وسلم گو ایکس انسان قبرستان زیارت کرن ایم سی تین چھو ایمس موت پیون یاد نمبر تریا
کہ زاجرہ تھاون تیار امہ قبر ہن زندگی خاطر امہ موت خاطر اس پیغمبرن ہن ویراس اس ووصا بہا ابراہیم بنیہ و یعقوب یلی وصیت کر حضرت ابراہیم علیہ الصلات والسلام پن نشوند بے یعقوب علیہ الصلات والسلام یا بنیا ان اللہ اصطفا لکم الدین یلی ابراہیم اس آخری وقت ووت علیہ الصلات والسلام یعقوب علیہ الصلات والسلام اس آخری وقت ووت آج برابر اکس انسان سے ون ون ڈاکٹر چس ون شاید کہ سشی ون کہ ٹائم یت مز یا گھر کن ون گسو کریوس خدمت بیمارس سے انسان سے پتہ مہ حس ون کم ٹائم امہ باوجود کیا کرن یا نچون ولیو کاغذ شو کرنے پھلن زمین ترکس مکلو گوڑ دی پریشانی خبر میان مرن پتہ کیا آسا پھلن جی شو کل ولیو بہ تھو ہائت تت تھو نشان پھلن جی شو بیئر ولیو سہ تھو ڈالت پھلن جی شو زمین ٹکڑ تت تھو آرسی خبر بہ بچہ ون کن نہ مگر پیغمبرن ہن طریق کیا اس یل تمن آخری وقت اس واتن تم اس پنس او پنن اولادن انن پنس اہل و عیالس انن اور ونن اسک یا بنیا اے سالو گبرو ان اللہ اصطفا لکم الدین فلا تموتن الا وانتم مسلمون ربن ہاش تہند خاطر دین چنمت یا اکس آیتس اندر چھو ما تعبدون من بعدی تو کنز عبادت کریو سین مرن پت تمو ون واپس جواب قالوا نعبد الهك و اله ابائك ابراهيم و ابراهيم و اسحاق و يعقوب الى اخر احساس کرو عبادت یم سن سون مول اس عبادت کر یم سن سون بڑبا اس عبادت کر یم سن سون پر اجدان دیو عبادت اس کرن اس کرو تہز عبادت یو اس پیغمبرن ہن طریق تی کور پائت می ربن بیان یا ایها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون اے با ایمانو تو کھوجو اللہ تعالی یل مریو تو گسو تم سات مسلمان حاصل امام ابن تای امام ابن کثیر کرن بیان ولا تموتن الا وانتم مسلمون کیا گو ای حافظوا على الاسلام في حاله صحتكم فرماون کہ امیک مطلب ہسا گو حالت صحتس اندر یل چ صحت ٹھیک آسی تت مز اسلام چ حفاظت کرن اسلام کن احکامات پر حفاظت کرن سوئی ہسا گو ولا تموتن الا وانتم یل چ صحت اس زندگی مز رب سنن احکامن حفاظت کرک امام ابن کثیر چھ فرماون لیت موتو علیہ تاکہ صحیح موت پت رتس پہ اگر نہ ژے اسلام کن احکامن حفاظت کرت تیل یی نہ ژے موت اسلام کس طریقس پہ تیل مرکھ نہ ژے ولا تموتن الا وانتم مسلمون یل ژے مرکھ تہ ژے گوس کاسن مسلمان اوے موجو مسلمانو یاد تھیو امی موت خاطر تیاری بگہ دی و گواہی سور گواہی چھ علماء کرامو کرمز بیان فرموخ علیک اربعہ شہود شہادت المکان پگاہ دی گواہی چون زمین ٹکڑ کیا یوم اذن تحدث اخبارها یوم اذن تحدث اخبارها نبی سسو فرمو مسند احمد و حدیث کیا سو اس پر کلام کرمت زمین ٹکڑ دی گواہی اے ربا یہ گوی سو انسان یوتن کہن ووت یہ ووت توتس ام دس اذان ام پر نماز ام کر فلوئن کم اور یہ زمین ٹکڑ دی گواہی اے ربا لکن ہندن نظرن تولو سو یہ پین بنامت شراب پین چرس پین یہ پین دی پگہ گوئی کس کس وسی تے شراب چون کس کس وسی تے زار گنن کس کس وسی تے کس گناہ کرن گو یہ مکان دی گوئی ایکس انسان سنس حق کس اندر شہادت زمان وقت کیس کے ساتھ سچی زد پھرشت وَإِنَّ عَلَيْكُمْ لَحَافِذِينَ كِرَامًا كَاتِبِينَ يَعْلَمُونَ مَا تَفْعَلُونَ ژے سی چھ فرشت یہ کی سہ کرن چھ تم سہ تحریر کرن یم دن پگہ گواہی یہ دی گواہی یہ دی گواہی ژے ہیکن تت اپز ونت کم اور چین آزاد گواہی یہ اللہ تعالی فرماون الیوم نختم علی افواہہم یم دا اسسی قلف کرن یم دا زبانی بند تھاون اور وتکلم ایدیہم تہن کت کرن تہن ات تہن خور تہ جسم ات ون مے کتس گناہ کورمت
خور ونن مے کتس چھ گناہ کورمت گو یہ ات یم خور یم اچھ یم کان یمن دی اللہ تعالی قیام تک دا قوت گوئی یم بولن یہ دی چھ چونس حقس اندر گواہی رشوت روٹا یمی ات کن رشوت روٹس یمی ات سود کھوتا یمی ات کن سود کھوت یمی ات یہ قدم پکنو تھا بہائی کن یخ گوڑنیت کن یخ گوڑنیت ات خاطر یہ قیام تک دا پرسگار کرنا اور واحد القہار چھ کافی یم ساری پتہ چھ سودی گواہی اکس انسانس اے انسانا چا کر تھا یم یم گناہ چا کر تھا یم یم گناہ انسان کیا ہیک تم سات انکار کرت زبان ہیک ہائی انکار کرت مگر ات دپس ہو می چھ کورمت اچھ ونس می چھ کورمت کان ونس اسے چھ بوزمت خور ونس اسے چھ گمت ژور کرنے خاطر فلن چیز کرنے خاطر لہذا یم ساری چیز دن گواہی اور اگر اک انسان یم شہادت یاد تھائے یہ کرن غلط کے یہ کر ام موت خاطر تیاری اقول قولی ھذا استغفر اللہ لی ولک ولسائر المسلمین والمسلمات والحمد للہ رب العالمین رب سائنن ونہن کر مغفرت رب سائنن ابن کر ستر رب سش غفور رحیم اچھی گنہگار یت موسمس اندر ایمت ون کش نبی رود پیون ربا ایمان رود قطرو خود زیادہ احسن اس گناہ مگر چون رحمت چھ ام خود وسیع ای عرش والی آگ کرت سانن سارنی گناہن از مغفرت کرت سانن ساری مصیبت مشکلات دور ربا یم مصیبتن مشکلاتن اندر چھ ونکس ہن آمد پروردگارہ تم کرنک تمام تم مصیبتوں نش آزاد از کرت بیمارن شفا حضر بیمارن شفا گرن اندر بیمار تمن شفا ہسپتال کن بیمارن شفا اندر من مرزن اندری شفا نبری من مرزن نبری شفا رب العالمین یم گزرے تمن مغفرت ربا یم گزرے میں تمن مغفرت ربا تم کروک پنس رحمت سندر امیدوار عرش والی آگ رحمت سندر کروک جائے تہذ قبر کر پر نور تہذ لحد کر پر نور ای ربا استشی زار پار پانس متعلق کرن عرش والی آگ است بچے اس قبر ہن عذاب نش قبر ہن تنگی نش ربا است بن اس قبر جنت کی باغ ربا است کر ج جنت الفردوس عطا ربا است کر ج جنت الفردوس عطا یم گزرے میں تمن کر جنت الفردوس عطا ربا پانس ورے متاو کسین محتاج ربا پانس ورے متاو کسین محتاج اے عرش والی آگ بے روزگار کر روت روزگار عطا روزگار کر وسط روزی عطا پروردگار سنس مالس کر حفاظت سنس زراعت اس کر حفاظت اس کر معتدل آب ہوا عطا ربا اوتر اسی منگن ترائخ نہ رود ون چھ کثرت سا رود پیون آج چھ زار پار کرن ون تراؤت تمن علاقہ رود یمن ضرورت چھ ربا اس چھ فی الحال یژن کافی اس ترز تمے سات رود یم سات اس رود چھ ضرورت اس ربا سون فصل بچاؤ تہ سو شک سنس فصلس حفاظت کرن وول سنس فصلس کرتا حفاظت پروردگار اس آفاتو نش بچاؤ سہلاب نش بچاؤ زلزلو نش بچاؤ ہنگت منگ مرن نش بچاؤ حادثاتو نش بچاؤ وارداتو نش بچاؤ غیلاتو نش بچاؤ آسمانی آفاتو نش بچاؤ ظلم سن ظلم نش بچاؤ حزد سن حزد نش بچاؤ اے عرش والی آگ شیطان سن شر نش بچاؤ پروردگار منگان چی پنن حفاظت کرت پنن حفاظت کرت یم گزرے میں تمن مغفرت اوترے گزرے اک موج اجبیر چی اللہ تعالیٰ ہس منگو اکثر اس یت نماز آسن وج لہٰذا بالی تم سندس حقس اندر آمت یوتس کہ رب العالمین سندس یتھ دربار چھ دت صدقہ جاریہ عرش والس آگس کرو زار پار ربا تمس ماجہ کر مغفرت ربا تمس ماجہ کر مغفرت ربا یم نماز سجدہ آسن دت میں تم کرس قبول یہ منگمت آسن تہ کرس قبول یہ رت منگل مشت آس گومت تت کر تم سندس حقس اندر قبول مغفرت کر بی مسلمان زر پار پہ پانچ ہتھ روپیے بی دائ شفا خطر زہ ہتھ روپیے بی ہتھ روپیے بی پانچ ہتھ روپیے ربا یم چھ اکثر ات مز بیمار یمن بیمارن سوز تہ پنہ شفا خند اندر شفا پروردگار یمن بیمارن کر شفا ربا یمن بیمارن کر شفا حاضر بیمارن شفا یمو درخواست کورمت یمن تمام بیمارن شفا یم اس اندر نبر یتس بیمار چھ تمن سارنی بیمارن کر شفا ربا است کر شفا عرش والی آگ اشی منگن یہ اس منگ تہ کر قبول اس چھن تگن منگن مگر ژے چھ تگن بوزن ربا ژے چھ سانن حالن ہنز پتہ سانن حالن پیٹھ کر تہ رحم پروردگار سانن حالن پیٹھ کر رحم عرش والی آگ سون دین دنیا کر آباد
ربہ منگان چھ سون دین و دنیا کر آباد، ربہ بے اولادن کر اولاد صالحہ تھا، ربہ بے اولادن کر اولاد صالحہ تھا، ربہ یمن سوز میں چھ تم بناوکھ نیک تو صالح، ربہ یمن سوز میں چھ تم بناوکھ نیک تو صالح، اے عرش والے آگ یمن نکاح چھ نو نو گژھن اکثر چھ دیوان رۄپیہ ساس رۄپیہ زٕ ساس، أکۍ چھُ مےٚ اوترٕ رۄپیہِ ساس دیُتمُت، بہٕ اوسُس نِکاحس أکِس جایہِ، اکثر چھُس بہٕ ہیٚوان تِمن ییٚتھۍ مسجِد خٲطرٕ، بہٕ چھُس دَپان کہِ یَتھ چھِ ضروٗرت واریاہ زیادٕ، کیازِ کہِ اَسہِ چھِ موٚزوٗر یا ییٚمۍ یِم باتھ روٗم سَمبٲلۍ یہِ چھُنہٕ ہیٚکان بوٗلِتھ کیٚنٛہہ، مگر أمِس تہِ چھُ ضروٗرت، لِہذا أمۍ سُنٛد چھُ اَسہِ بقایات وٕنہِ کیٚنٛہہ، موٚزوٗر سُنٛد چھُ بقایات کیٚنٛہہ، تہٕ اَمہِ خٲطرٕ بیٚہن نٮ۪برٕ کَنۍ اِنتِظامیہ، اور یِمن کٔرزیو بھرپوٗر معاونت، تہٕ اللہ تعالیٰ کَرِ وۄنۍ تۄہہِ تہِ آبٲدی عطا، تۄہہِ تہِ برکت اِنشاء اللہ، یُس یہِ ساس رۄپیہِ دِنہٕ وول چھُ أمِس تہِ کٔرِن نِکاحس اَندر برکت، تہٕ رۄب العالمیٖن سوٗزِنَس صالح اولاد، ؤتھِو صف کٔرِو درُست نٮ۪ماز کَرو.